السلام علیکم ویورز، اَسہِ چھِ اُمید تُہۍ ٲسِو ٹھیٖک پٲٹھۍ، اَصٕل پٲٹھۍ۔ اللہ تعالیٰ تھٲینو تۄہہِ ٹھیٖک تہٕ خۄش۔ آز بَناوو أسۍ اَمبَن آیِس کرٛیٖم۔ تَمہِ خٲطرٕ چھِ اَسہِ نِمٕتۍ یِم اَمبہٕ ییٚتنَس۔ یِمَن کَڑو أسۍ یہِ مٔنٛزِم پوشَن منٛز نٮ۪بَر۔ تُہۍ ہیٚکِو وٕچھِتھ، اَسہِ کوٚڑ یِمَن یہِ نٮ۪بَر۔ یہِ ترٛوو اَسہِ وۄنۍ یِمَن آیِس کرٛیٖم پوٹَن منٛز۔ کِشمِش وول۔ یِمَن ترٛٲے اَسہِ یِم ڈرٛاے فرٛوٗٹ تہِ سۭتۍ۔ یورٕ کِنۍ چھِ اَسہِ نِمٕتۍ یہِ کھوٗپرٕ پیسٹ۔ یہِ ترٛاوو أسۍ اَکھ چَمچہٕ اَتھ سۭتۍ۔ یورٕ کَنۍ نِمو أسۍ یہِ اَمب اَکھ، اَتھ کَڑو أسۍ یہِ ٲنٛٹ نٮ۪بَر۔ اَتھ منٛز تہِ بَرو أسۍ۔ کَرو أسۍ سُہ صاف، کَرو کَوَر۔ یُس اَسہِ یہِ گۄڈٕنٮ۪تھٕے اوس اَسہِ تھوٚومُت یہِ اَمبہٕ ہُنٛد یہِ نٮ۪بَر بَنٲیِتھ اَتھ یہِ، اَتھ ترٛاوو أسۍ دۄد منٛز، بیٚیہِ ترٛاووس یہِ اَمب تہِ منٛز، بیٚیہِ ڈرٛاے فرٛوٗٹٕس مِکٕس کٔرِتھ۔ یہِ بَرون أسۍ اَصٕل پٲٹھۍ اَمہِ سۭتۍ۔ اَتھ ٲس اَسہِ یہِ ٲنٛٹ کٔڑمٕژ نٮ۪بَر، بیٚیہِ اوس اَسہِ اَتھ یہِ اَمب کوٚڑمُت منٛز نٮ۪بَر۔ تُہۍ ہیٚکِو اَتھ منٛز تہِ بَنٲیِتھ آیِس کرٛیٖم، تُہۍ ہیٚکِو گِلاسَس منٛز تہِ بَنٲیِتھ۔ اگر تۄہہِ لۄکٕٹۍ باوُل آسَن، تِمَن منٛز تہِ ہیٚکِو تُہۍ بَنٲیِتھ۔ تُہۍ ہیٚکِو وٕچھِتھ، اَتھ ترٛوو اَسہِ یہِ چَمچہٕ منٛز آیِس کرٛیٖم مولڈُک۔ وۄنۍ بَرو أسۍ یہِ فرٛجَس منٛز اوٚوَر نایِٹ۔ یِم کٔڑۍ أسۍ وۄنۍ فرٛج منٛز، کَڑوکھ أسۍ وۄنۍ نٮ۪بَر یِم۔ تُہۍ ہیٚکِو وٕچھِتھ، أسۍ کٔڑۍ یِم، یِم کۭتیٛاہ اَصٕل چھِ گٔمٕتۍ۔ یورٕ کِنۍ نیوٗ اَسہِ آب، یِم تھاووکھ أسۍ 2-3 مِنَٹ أتھی منٛز آبَس منٛز۔ یہِ زٕلون أسۍ یہِ اَمب ییٖتِس کالَس۔ اَتھ زٕلو أسۍ یہِ پٮ۪ٹھٕ یہِ دٮ۪ل۔ تُہۍ ہیٚکِو وٕچھِتھ، یہِ کوٗتاہ اَصٕل چھُ بَنیومُت۔ واو، ماشاء اللہ۔ تُہۍ ہیٚکِو وٕچھِتھ، یِم آیِس کرٛیٖم کۭتیٛاہ اَصٕل چھِ بَنیمٕتۍ۔ ماشاء اللہ، ماشاء اللہ۔ واو۔ اگر تۄہہِ یہِ ویٖڈیو لوٚگوُ اَصٕل، تیٚلہِ کٔرۍزیو لایِک، شِیر، سَبسکرٛایب، بیٚیہِ دیٖزیو پَنُن فیٖڈبیک۔ اگر تۄہہِ سون ویٖڈیو آسیو پَسنٛد آمُت، چَنَل کٔرۍزیو سَبسکرٛایب، ویٖڈیو کٔرۍزیو لایِک، شِیر۔ اللہ حافظ۔